اگر ژٕ صُبحٲے ؤتھِتھ گۄڈٕنِچ نظر ماجہِ ہٕنٛدِس بٕتھِس کُن ترٛاوکھ، مٲلۍ سٕنٛدِس، پتہٕ گژھکھ خۄش۔ پروردگارِ عالم چھِ تِمے ثواب ژےٚ عطا کران، یِم أکِس حٲجِس خانہ کعبس وٕچھنس عطا چھُ کران۔ دوٚپُن خۄدایا، رضایہِ مادر، رضایہِ خۄدا چھُ رضا۔ صلوات ہا پٔرِو۔ وۄنۍ کوٚرُکھ دوٚیمہِ پٲٹھۍ تہِ چھِ یِوان پرنہٕ۔ دپان خۄدایا، رضایہِ خۄدا چھُ رضایہِ مادر چھُ رضا۔ وۄنۍ ووٚنوٕ سُہ ذخیٖرو، سُہ ذخیٖرو، کیٛاہ کرو ووٚن سُہ۔ واریاہ سخت مرحلہٕ چھُ ذٲکرن کوٚرمُت بیان۔ معبودا، مےٚ لبے وَتھ، مٲلِس ماجہِ ہٕنٛز رضایت ٲس رضایہِ خۄدا، مگر معبودا، مےٚ چھُ مول تہٕ موج روومُت۔ اللہ اکبر۔ خۄدا، ییٚمِس ییٚمِس مول تہٕ موج روومُت، شفیع فاطمہ زہرا سلام، تِہنٛزٕ قبرٕ کٔرۍزِ پُر نوٗر۔ ییٚمِس ییٚمِس موج روو، خۄدایا، تِمن کٔرۍزِ طوٗلِ عمر عطا۔ مٲلِس ماجہِ ہُنٛد اطاعت کرنُک کٔرۍزِ توفیق عطا۔ موہبو رضایہِ خۄدا، رضایہِ مادر چھُ رضا۔ سُہ ذخیٖرو کیٛاہ کرو سُہ۔ صلوات۔ کیٛازِ وَنہٕ؟ اَسہِ ما تٔج موج پہچانٕنۍ؟ اَسہِ ما توٚگ مول پہچانُن؟ أسۍ چھِ گۄناہگار۔ خۄدایا، واسطہٕ چھِ جناب زہرا سلام، از کر سٲنۍ حاجات روا۔ آ موہبو، رضایہِ خۄدا چھُ رضا۔ سُہ ذخیٖرو کیٛاہ کرو سُہ۔ ؤلِو، ؤلِو، عزادارو۔ دیو جناب زہرا سلام علیہ سانٮ۪ن گۄنہن کرِ گُزران۔ دیو سانٮ۪ن جوانن کرِ مٲلِس ماجہِ ہُنٛد اطاعت کرنُک توفیق عطا۔ اکہِ لٹہِ پننہِ باپتھ ودان ودان، کیازِ یہِ زانہِ سُے ییٚمِس یہِ موج راوان، یہِ زانہِ سُے ییٚمِس یہِ مول راوان۔ واللہ یقیناً، یقیناً جناب زہرا کٔرِنو تۄہہِ دیٖن دُنیا آباد۔ بپا کمٕے، اما داد، کیازِ یہِ موج ییٚمۍ چانہِ باپتھ کۭژاہ سختی تُجِن، ییٚمہِ ساتہٕ وادی ظلماتس ماجہِ ہٕنٛدِس شِکمس منٛز اوسُکھ، اَمہِ ماجہِ کۭژاہ سختی چھے تُجمٕژ تہِ فرموو جناب رسول خۄدایَن۔ دوٚپُن، اگر کانٛہہ شخص عمرِ روزِ حج کران، 500 ؤری کرِ عمر، پتہٕ روزِ حج کران، پتہٕ دپہِ یِمن حجن ہٕنٛدۍ ثواب گٔژھۍ واتٕنۍ میٲنِس مٲلِس تہٕ ماجہِ، پتہٕ دپہِ اکہِ دۄدٕ قطرُک حق وسٮ۪م نکھٕ۔ نہ، فرماوان رحمت للعالمین، کاش مےٚ گٔژھ پنٕنۍ موج آسٕنۍ زِندٕ، بہٕ ونہٕ ہا لُکن ماجہِ سۭتۍ کِتھ پٲٹھۍ چھُ محبت۔ البتہ اَسہِ تہِ یی موج پہچانٕنۍ، اَسہِ تہِ گوٚو مول پہچان، خۄدایا از کر سانٮ۪ن گۄنہن گُزران۔ دپان معبودا رضایہِ خۄدا چھُ رضا۔ بہٕ کیٛاہ کرٕ سُہ؟ حضرت زہرا کٔرِن دین دُنیا آباد۔ یہِ موج کیٛاہ ٲس؟ أمِس ماجہِ ہٕنٛز عظمت کیٛاہ ٲس؟ دپان نوٗرُک پرتو۔ تَلہ وۄنۍ ووٚن موضوع اَکہِ لَٹہِ، نوٗرُک پرتو، ماجہِ ہٕنٛز نظر چھےٚ ماجہِ۔ واللہ، واللہ، واللہ۔ واللہ، زوٗنہِ لٔگنو نثار۔ بیٚیہِ حض وَنہٕ اَکہِ لَٹہِ، اَکہِ لَٹہِ بوٗزِو۔ جناب موسیٰ علیہ الصلوۃ والسلام، پیغمبر، یہِ اوس نیران گرِ، کھسان اوس کوہہِ۔ زُو ہا وَنو بہٕ، حضرت زہرا کٔرِو، مےٚ چھا کمٕے پَرُن۔ اَکہِ دۄہ درٛاو پروردگار عالمین سٕنٛدِ طرفہٕ سپدُس ندا، جناب موسیٰ، یا موسیٰ، وۄنۍ ییٚلہِ کوہہِ طورس چھی کھسُن، وۄنۍ چھی ژےٚ کھسُن، مگر وۄنۍ وٕچھ زِ قدم کتُک چھُم تُلُن تہٕ کتُک چھُم۔ عرض کوٚرُن، معبودا، بہٕ ہتہِ لٹہِ کھوٚتمُت۔ اللہ اکبر، یہِ گوٚو پیغمبر۔ بہٕ ہتہِ لٹہِ کھوٚتمُت۔ دوٚپُس، یا موسیٰ، ییٚلہِ ژٕ نیران اوسُکھ، موج ٲسٕے پتہٕ کنہِ اتھٕ تُلان۔ سۄ موج چھےٚ نہٕ وۄنۍ کینٛہہ۔ وۄنۍ ییٚلہِ کھسان آسکھ، وۄنۍ ٲسۍ زِ وٕچھِتھ تُلان قدم تہٕ ترٛاوان۔ مولا کیٛازِ، خۄدایا کیٛازِ؟ دوٚپنَس، یہِ ماجہِ ہُنٛد دُعا اوسُے ژےٚ اوٚبرٕکۍ پٲٹھۍ کران، مگر از ما چھے نہٕ سۄ موج موٗجوٗد۔ مۄہبوٗ نوٗرُک پرتو، ماجہِ ہٕنٛز نظر چھےٚ ماجہِ۔ ؤنِو تقصیٖرو، تقصیٖرو، اَتہِ ناروا چھُ ییٚلہِ موج ٲسٕے نظر ترٛاوان، یہِ اوسُے خۄداے سُنٛد نوٗر شٲمہِ حال آسان۔ نوٗرُک پرتو چھےٚ ماجہِ۔ تقصیٖرو اَتہِ ناروا چھُ۔ کیٛاہ؟ مٲلِس ماجہِ سۭتۍ، حتیٰ کہِ قرآنِ مجیٖد وَنان، اگر یِمو دۄیو منٛزٕ کِلہما کانٛہہ بُڈٕ گژھِ، کانٛہہ بُزرگ گژھِ، أمِس منٛز چھِ ٹیٚچھر گژھان پٲدٕ، مگر ژےٚ نہ چھُے نہٕ حق أمِس مٲلِس ماجہِ بَڑِ وَننُک۔ ولا تقل لهما أف، اُف تہِ نہ کٔرۍزٮ۪ن أمِس ماجہِ، کیٛازِ أمِس ماجہِ ہُنٛد دِلا چھُے سٮ۪ٹھاہ نوزُک آسان۔ بس۔ معبودا نوٗرُک پرتو چھےٚ ماجہِ۔ اَتہِ ناروا چھُ۔ کیٛاہ وَنہٕ أمِس بُزرگَس؟ موضوع جوانو، واللہ، أمِس مٲلِس ماجہِ ہٕنٛز قدر چھِ تٔمِس اِنسانَس تَران فِکرِ، ییٚمِس یہِ موج پَتہٕ راوان۔ پَتہٕ چھِ أمِس آسان برٛٲش گژھان، شاید موج ما چھَم، مگر سُہ آسان وقت گوٚمُت۔ اللہ اکبر۔ اَکہِ لَٹہِ وَنو بیٚیہِ، اَکہِ لَٹہِ وَنو بیٚیہِ۔ خۄدایا، نوٗرُک پرتو چھا۔ اَتہِ ناروا چھُ بس، بس، 2 منٹ گژھان۔ روایت کر بہٕ عرض پننِس پانس نصیحت، تۄہہِ مومنیٖنن کر عرض۔ از جامع الاخبار، کتاب چھِ جامع الاخبار، فرمٲیش چھِ جناب رسول خدایس صلی اللہ علیہ وآلہ وسلم۔ اے بنیو انسان، اے اولاد، اگر نہٕ ہفتس فرصت ٲسی یِوان، وارٕ بوٗزِو وۄنۍ معزز جوانو، اگر نہٕ ہفتس ٲسی فرصت یِوان، کم از کم قبل از مغربین شب جمعہ ییٚلہِ ٲسی آسان۔ چھُنہ أڑۍ عزیز از سوال کران، قبرستانس پٮ۪ٹھ گژھنہٕ سۭتۍ کیٛاہ گژھِ؟ فرماوان رحمتاً للعالمین۔ قبل از مغربین شب جمعہ، اگر نہٕ ہفتس فرصت یی، مٲلِس ماجہِ ہٕنٛدِ قبرِ پٮ۪ٹھ ٲسۍ زِ گژھان۔ عرض کوٚرہس، یا رسول اللہ، کیٛازِ حض؟ دوٚپُن، ینظر فی سبیل یدخل الناس علی قبور المسلمین۔ شب جمعہ چھُ ماجہِ ہُنٛد روح آسان اَتھ قبرِ پٮ۪ٹھ، مٲلۍ سُنٛد روح آسان اَتھ قبرِ پٮ۪ٹھ، پتہٕ تَتھ وَتہِ آسان نظرِ، یَپٲرۍ لُکھ آسان اَژان کوٚت؟ قبرستانس منٛز۔ اَتھ ووٚن موضوع میانٮ۪ن جوانن ما آسہِ فرصت، اَسہِ ما آسہِ فرصت ماجہِ ہِنٛدِ باپتھ گژھنس؟ دپان، اَتھ وَتہِ چھِ آسان نظرِ۔ کیٛاہ حض کران؟ پرٛاران آسان۔ مےٚ تہِ حض چھِ اولاد گرِ، خبر سُہ تہِ ما یی میانہِ موٗجوٗب۔ توے چھِ یہِ موج آسان پرٛاران۔ ہمساے سٲنۍ گژھان، فلٲنۍ گژھان، فِستٲنۍ گژھان، مگر أمِس ماجہِ ہُنٛد یہِ اولاد نہٕ یِوان۔ یا رسول اللہ، اَمہِ پتہٕ کیٛاہ؟ دوٚپُن، اَمہِ پتہٕ چھُ یہِ روح بعد از نماز پرٛاران آسان، میون اولاد ما یی، مگر ژٕ ما چھُکھ گژھان، بہٕ ما چھُس گژھان؟ وۄنۍ کیٛاہ یا رسول اللہ؟ دوٚپُن، پروردگارِ عالمیٖن سٕنٛدِس بارگاہس منٛز چھِ یہِ موج، فی الحال نِمون أسۍ موج، یہِ موج دُعا کران، خۄدایا، مےٚ دیٖتو اِذن، مےٚ دیٖتو اجازت، کوٚت حض گژھکھ، کوٚت حض گژھکھ؟ مےٚ نہ حض آو نہٕ آز اولاد قبرِ پٮ۪ٹھ کینٛہہ۔ وۄنۍ کوٚت گژھکھ؟ بہٕ وٕچھٕ خبر سُہ ما چھُ بٮ۪مار گوٚمُت۔ واللہ، واللہ۔ آ، ووٚنمو، اللہ اکبر، اللہ اکبر۔ بہٕ حض وٕچھٕ میٲنِس اولادس ما کانٛہہ مُشکِل آمُت۔ دَپان، خۄداے سٕنٛدِ طرفہٕ چھُس اِذُن میلان، گژھ نیر، واتان دروازس پٮ۪ٹھ۔ اَتہِ نظرا دِوان، اَتہِ وٕچھان پنُن اولاد صحیح تہٕ سٮ۪ٹھاہ خۄش یہِ موج گژھان۔ اَمہِ باپتھ کیٛاہ؟ میون اولاد نہ چھُنہٕ کُنہِ مُشکِلس منٛز گِرفتار، یا چھُ صحیح، سٮ۪ٹھاہ خۄش گژھان۔ خۄش گٔژھِتھ کیٛاہ گژھان؟ پرٛاران۔ ییٚمہِ ساتہٕ دسترخوان ترٛاوان، خبر اَمہِ وِزِ ما پٮ۪وَس بہٕ موج یاد، مگر ژےٚ ما پٮ۪وان، مےٚ ما پٮ۪وان یہِ موج یاد؟ نتہٕ چھُنہ حق، ییٚلہِ نعمت ٲسِو کران ابتدا، گۄڈٕ ٲسِو امواتن سوزان فاتحہ، دپان یہِ موج آسان وٕچھان۔ وارٕ بوٗزِو بہٕ کیٛاہ چھُس عرض کران، جوانو، زوٗن نہٕ بہٕ اَتھ مدرس، بہٕ پَرٕ بس زٕ ترٛےٚ مِصرٕ، زٕ ترٛےٚ مِصرٕ۔ بیٚیہِ حض وَنَے، بیٚیہِ حض وَنَے۔ پرٛاران آسان یہِ موج دسترخوان نہ، حتیٰ رٮ۪وایتن منٛز آمُت، یوٚتام نٮ۪مازِ شب چھُ، ییٖتِس کالس چھِ یہِ موج دروازس پٮ۪ٹھ آسان پرٛاران۔ کیٛاہ دپان؟ خبر نٮ۪مازِ شب پرنہِ ما وۄتھِ میون اولاد، تتہِ ما پٮ۪مس بہٕ یاد؟ مگر اتہِ تہِ نہٕ مےٚ یاد پٮ۪وان، حتیٰ یوٚتام نٮ۪مازِ صبح واتان چھُ۔ اِذن چھُس واپس یِوان یہِ قبرِ پٮ۪ٹھ، ییٚلہِ قبرِ پٮ۪ٹھ چھِ یِوان، دپان، اتہِ چھِ واریاہن مٔتٮ۪ن وٕچھان ڈٲلۍ وٲژمٕژ۔ واریاہن امواتن وٕچھان ڈٲلۍ وٲژمٕژ، مگر یہِ موج ہسا ژھرِ اتھو پرٛاران۔ اللہ اکبر۔ خۄداے سٕنٛدِ طرفہٕ حُکُم، واپس یِیِو سا۔ دپان، خۄدایا، توتہِ دیُت مےٚ اکھ موقعہٕ، بہٕ کرٕ ہا دُعا۔ یہِ موج کیٛاہ دُعا کرِ؟ یہِ ہا کہِ میٲنِس اولادس چھَس نہٕ بہٕ یاد۔ نہ، موج اتھٕ کران، دپان، خۄدایا، وۄنۍ اولاد یُتھُے چھُم تہٕ تیُتھُے، بہٕ یاد پیٚیَس یا نہ پیٚیَس، مگر یہِ گوٚژھ نہٕ کُنہِ مُشکِلس منٛز گِرفتار گژھُن۔ یہِ چھے موج۔ تَلہ ؤنِو، دَپان محبو، ماجہِ ہِنٛدۍ کھۄر چھِنا۔ تَلہ ؤنِو، وۄنۍ کُس کُس چھُ آمُت وَدنہِ؟ حضرت زہرا أنۍ یورٕ یاد، حدیث کٔرۍزیو جناب زہراہَس۔ محبو، ماجہِ ہِنٛدۍ کھۄر چھِنا جنتٕکۍ برجا۔ نہ، نہ، یِتھ پٲٹھۍ نہٕ ووٚن موضوع۔ ییٚتی کرو ہدیہِ پننٮ۪ن اولادن، ییٚتی یَس یَس مول تہٕ موج روومُت، سُہ کرِ تِمن ہدیہِ، یَس صحیح سلامت، سُہ کرِ طوٗلِ عمرُک دُعا۔ خۄدایا، ماجہِ ہِنٛدۍ کھۄر چھِنا جان۔ شفقتُک آگُر بے نظیٖرو، موج شفقتُک آگُر بے۔ حضرت زہرا کٔرِو دیٖن دُنیا آباد۔ دپان ماجہِ ہِنٛدۍ کھۄر چھِنا جان۔ موج شفقتُک آگُر بے۔ بس مےٚ چھُ اُمید، واللہ، ٹھیٖک چھا مولا صٲب؟ شفقتُک آگُر بے۔ مےٚ چھُ یقیٖن، ٹھیٖک چھا مولا صٲب، ییٚمِس ییٚمِس مول تہٕ موج روومُت آسہِ، ضروٗر ترٛایہِ سُہ اَز اوٚش ماجہِ ہِنٛدِس روحَس کرِ ہدیہِ۔ کیٛازِ؟ ذٲکِر وَنان، ییٚلہِ مےٚ مول تہٕ موج زِندٕ اوس، مےٚ نہ تٔج نہٕ خدمت کَرٕنۍ۔ اما وۄنۍ کیٛاہ؟ بہٕ دَپَس، خۄدایا، کٔرِو اَتھٕ نٮ۪بر ووٚن وضوٗ۔ وۄنۍ چھُسَے منٛگان صُبح شام۔ ؤلِو، ؤلِو، عزادارو، وقتہٕ دعا چھُ، یَس یَس جوانَس توفیٖق آسہِ، سُہ سُہ کَرِ اَتھٕ نٮ۪بر نٮ۪مازِ اَندر۔ صُبح شام نٮ۪ماز۔ چھُوا کانٛہہ آمُت دُعا منٛگنہِ؟ حضرت زہرا سٕنٛدِ شوقہٕ وَنہِ کیٛاہ؟ تقصیٖرو، تقصیٖرو، سٲنِس مٲلِس ماجہِ بخشزِ۔ اَسہِ ما آیہِ خدمت کرنہِ۔ خۄدایا، أسۍ اَز چھِ منٛگان صُبح شام۔ چھُوا کانٛہہ آمُت داد دِنہِ؟ چھا کانٛہہ آمُت وَدنہِ جناب زینب سٕنٛدِس مُصیٖبتس؟ اَز کَرِ ویل حضرت زہرا سۭتۍ۔ کیٛاہ تقصیٖرو؟ سٲنِس مٲلِس ماجہِ بخشزِ۔ اما املاکِ خدایا، أسۍ چھی منگان صبح و شام۔ سٲنِس مٲلِس ماجہِ بخشکھ جناب زہرا سٕنٛدِ برکت خدایا، سٲنِس مٲلِس ماجہِ بخشکھ۔ کیٛازِ وَنہٕ ؤلِو، ؤلِو، عزادارو، عزادارو، مےٚ چھُنا یقیٖن، پرٛٮ۪تھ کورِ مولا تُلہِ نَرِ۔ کیٛازِ؟ یہِ چھُ دُنیاہُک دستوٗر، یَس مول آسہِ راوان، یَس موج آسہِ راوان، أمِس ٲسۍزیو تسلا دِوان۔ اما مےٚ چھُ پَنٕنۍ خٲطرٕ زٕ یا ترٛےٚ مِصرٕ، مگر سُہ وقت تہِ أنۍزیو یاد۔ اَکھ کوٗر چھِ أسۍ لُکَن وَنان، اَسہِ کھیٲوۍتو کۭژاہ، اَسہِ کھیٲوۍتو کۭژاہ، کٔرِو اَسہِ، کٔرِو اَسہِ تکلیٖف۔ دوٚپُس، خۄدایا، أسۍ چھی منگان صبح و شام۔ سٲنِس مٲلِس ماجہِ بخشکھ۔ وَدٕ نا، کیٛازِ وَدٕ؟ میٛانہِ اَتھٕ نَے خدمتٕے آیہِ نہٕ۔ مےٚ نَے موجی تٔج نہٕ پہچانٕے۔ مےٚ نَے مولٕے توٚگ نہٕ پہچانُن۔ خۄدایا، أسۍ چھی منگان صبح و شام۔ سٲنِس مٲلِس ماجہِ بخشکھ۔ بس، ووٚن دوٚپُس زُو پَنُن۔ بس، یہِ چھُس ترٛاوان۔ مےٚ ما خدمتا کٔر خۄدایا، وۄنۍ چھی منگان صبح شام۔ سٲنِس مٲلِس ماجہِ بخشکھ۔ بس، زُو میون ٲسۍزیو نثار اَتھ وَنان۔ حضرت زہرا کٔرِو عبادت۔ ؤلِو، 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 تیٚلہِ ہا کَرو دُعا۔ خۄدایا، ییٚمِس ییٚمِس مول تہٕ موج صحیح سلامت، تِمن کر طوٗلِ عمر عطا۔ اما وۄنۍ چھُ یِمن کیٛاہ، ییٚمِس مول تہٕ موج روومُت، تِم وَدن، وَدان چھِنہ؟ کیٛازِ؟ أمِس ماجہِ ہٕنٛدِ محبت۔ خۄداوندِ کریٖم وَنان، بہٕ چھُسے رٲضی گژھان، اگر ژےٚ موج چھے رٲضی۔ معبوٗدا، اگر اَسہِ دُنیاہَس منٛز مٲلِس ماجہِ سۭتۍ کانٛہہ زانٛہہ گُستٲخی کٔرمٕژ آسہِ، واسطہٕ چھُ جناب زہرا سلام علیہ، اَسہِ کٔرۍزِ تَتھ درگُزار۔ خۄدایا، أسۍ چھی منگان صبح شام۔ سٲنِس مٲلِس ماجہِ بخشکھ۔ بس یِتھَے کٔنۍ۔ سٲنِس مٲلِس ماجہِ بخشِ۔ بس، وۄنۍ گٔمٕژ ایام چھا یِنہٕ وٲلۍ۔ جناب زہرا سلام اللہ علیہا۔ اَسہِ چھِ رِوایت، ییٚلہِ کانٛہہ مران آسہِ، تٔمۍ سٕنٛدٮ۪ن لواحقیٖنن ٲسۍزیو تسلی دِوان، بیٚیہِ ٲسۍزیو کھیٛاوان تہٕ چاوان۔ بس، بس، یِتھَے، یِتھَے۔ ییٚلہِ جناب رسول خدا ییٚمہِ دُنیا گوٚو، امام حسن آو بابس نِش، دوٚپنس، بابا، نثار، حضرت زہرا کیٛاہ گژھان کربلہٕ شامٕچ زیارت نصیب۔ بابا، أسۍ چھا ییٖتیٛاہ غریٖب؟ پوٚترا، ژےٚ کیٛازِ وَنان أسۍ چھِ غریٖب؟ بابا، اَسہِ نَے کانٛہہ کھیٛاوان تہٕ چاوان۔ اما اَتھ دروازس آیہِ نار۔ بس، بس، مےٚ دیٖزیو معٲفی۔ حضرت زہرا کٔرِو یہِ وَدُن قبوٗل۔ ییٚلہِ اَتھ دروازس نار دیُتُکھ جناب زہرا سلام اللہ علیہا، رِوایت گواہ، دَپان دروازس پٮ۪ٹھ درٛاے جناب فاطمہ زہرا سلام اللہ علیہا۔ دوٚپُس، یا زہرا، ابوالحسن کَڑُن۔ دوٚپُس، اے ابوالحسن، نہ نیرِ نہٕ، بہٕ چھَس دِفاعِ ولایت، ولایتس کران دِفاع۔ دَپان، اکھ ظٲلِم آو، أمۍ لٲج دروازس لَتھ۔ آیت اللہ وحید صٲب، خۄدا تھٲیِن تمام مُجتہدیٖنن صحیح سلامت۔ دَپان، اَتھ دروازس تَل لٔج فاطمہ۔ یُس دروازٕ دَزان اوس، اَتھ دروازس آسہٕ اَمہِ نارٕ سۭتۍ کینٛہہ میخہٕ گٔمژٕ سُرخ۔ وۄزجہِ آسہٕ گٔمژٕ یِم میخہٕ، یِم ژایہِ پالویہِ مُبارکس۔ یُتُے اوس ظُلم عزادارو جوانو، کۭتیاہ گوٲرۍ جوان چھُ۔ دَپان، دروازس تَل ٲس حضرت زہرا۔ 40 نفر ترٛٲے اَمہِ دروازٕ پٮ۪ٹھ۔ 40 اَمہِ خاک امام حسین آو۔ بہٕ کَرٕ أکِس أکِس پوٚتُر مٲلِس کورِ مٲلِس عالم۔ اگر نہٕ تقریر گژھِ، یا زہرا کٔرۍ تِم سیٖنَس ژوٚدراو۔ ییٚلہِ جناب زہرا اَتھ دروازس تَل ٲس، تُہۍ تہِ کَم کیٛاہ اوس وَنان؟ سۄ وَدان قبرِ منٛز نیرکھنا۔ ادا وۄنۍ جوانو روزا کانٛہہ یہِ سادٕ، یِمن کورِ مالٮ۪ن پیٚیہِ یاد حضرت زہراہس کیٛاہ گوٚو؟ ودان مےٚ سا دروازٕ زول ہاے مالِیو۔ مالِنۍ رَسَن کورٮ۪ن دی چھا بَنان کوٗر۔ ییٚلہِ بابہٕ ییٚمہِ دُنیا گوس، نسا۔ یَلَے بابہٕ موٗدُم گٔے۔ جوانو، کورِ والیو ؤنِوا، تقصیٖرو، تقصیٖرو، ؤنۍ تو کیٛاہ اوسُم پتہٕ خواب جناب زہرا سۭتۍ آو۔ نبی چھُ ذاکر صٲبس ونان، بس اکھ یا زٕ مِصرٕ کران۔ ییٚلہِ جناب زہراہس منع کوٚرُکھ وۄتھنہٕ۔ یا زہرا، یا وۄتھ دۄہس نتہٕ وۄتھ راتس۔ دپان ٲخٕر کوٚرُکھ معین، وۄنۍ آسہِ راتس وۄتھان حضرت زہرا۔ اللہ اکبر۔ کۄس جناب زہرا، یۄس استقبال اوس کران رسول خدا۔ یِہوٚے گٔے ییٖژاہ لاچار، وۄنۍ کیٛاہ چھِ کران؟ دۄہس چھِ اتھ آفتابس آسان نظرِ۔ دپان، خدایا، وۄش تالہِ آفتاب، بہٕ کیٛاہ کرٕ ہا؟ بہٕ ونہٕ ہا پننِس مٲلِس، بہٕ ونہٕ ہا پننِس بابس رسول خدایس۔ وۄنۍ کیٛاہ ٲس کران؟ رٲژ ہٕنٛزِ انہِ گٹہِ منٛز ٲس حسنین ہٮ۪تھ نیران۔ ییٚلہِ قبرِ پٮ۪ٹھ ٲس نا واتان، قبر ٲس واتان نالہٕ مَتہِ۔ سٲری قبرِ منٛز نیرہم بہٕ دود وَنَے بابو۔ مےٚ ہسا ودنس تہِ منع کوٚر ہاے کوٚر۔ یہِ چھےٚ مولا سٕنٛز، مےٚ چھَنہٕ لیاقت۔ اگر تۄہہِ چھُو بوزُن تگان، کیٛاہ کوٚر حضرت زہرا رٲژ ہٕنٛزِ انہِ گٹہِ منٛز نیٖرِتھ؟ مرگہٕ واے قبرِ پٮ۪ٹھ بابس۔ ؤنِوا، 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 نیرٕ کٔرِوا أمِس جناب زہرا سۭتۍ، یۄس بابٕنۍ مرگن جُدا کٔرمٕژ، وَدِ ہے زار زار وَدِ ہے۔ یُس یہِ جوانان مجلس منٛز یہِ کلام بوٗزِتھ روزِ نہٕ بِہِتھ، چا فقیٖرو، چٲنۍ مرگن کٔر ناس۔ کیٛاہ وَنہٕ أمِس کورِ مٲلِس؟ تُہۍ ؤنِو حضرت، ییٚلہِ جناب زہرا گژھِ خۄشنوٗد، وَنان بابو، نۄمن حسنینن کیٛاہ وَنَے کوٗر؟ قبرِ پٮ۪ٹھ بابس وَنہِ۔ صلی اللہ علیک یا ابا عبداللہ۔ ذاکر عمران۔